چای گئی میون سوڑ گئی چای می گئی بہ کجام پوس او می گئی سوڑ دبی کو چھ کنا یار بہ گئی ٲر دبی اے جا باجو دوے می پٹ اے ہم سامنے وہ تھاپل تھاپل جی بنو مدار چو ون جلدی جلدی یوان نا جا سوارہ چھ نہ پر جمع کر جلدی جناب اسہ چھ الطاف احمد ناو اچھا بہم تانس پور اس بہم پاس تہ کور مگر تمہ پتہ اس مطلب فادر تھوڑا اولڈ ایجڈ مس سہ اس نا ہاں تمہ موجب پیو اس مطلب گرکن ہند موجب پتہ نیرن رۄپے دِ حظ بیٚیہِ اے ما چھے ژورے رۄپیہِ شیٚے رۄپیہِ حظ چھِ زٕ رۄپیہِ ما چھے فُٹوٹ یَتھ حظ چھِ اَسہِ پیٚوان دۄہَس کَم سے کَم سَوارِس دَہ ساس بَہہ شیٚتھ سَوارٮ۪ن سۭتۍ دۄہَس ڈیٖل کَرٕنۍ بَہہ شیٚتھ سَوارِ اگر دۄہَس چھِ یا ساس سَوارِ چھِ یِمَن حظ چھِ ساسَن سَوارٮ۪ن ساس مِزاج تہٕ ہر کٲنٛسہِ حظ چھِ اَسہِ پیٚوان مطلب تٔمۍ سٕنٛدِ مِزاز مُطٲبِق تٔمِس سۭتۍ بِہیو کَرُن وۄنۍ اگر لَڑٲے کَرِ لَڑایَن پٮ۪ٹھ تھاوو أسۍ تیٚلہِ حظ چھِ اَسہِ پٔر سِنٛگلَس منٛز پٔر پھیرَس منٛز کیٛاہ چھِ اَتھ وَنان کَم اَز کَم 10-15 لَڑٲے کَرنہِ بہٕ آوُس یور اوترٕ مےٚ گٔے اَکھ زٕ رٮ۪تھ مےٚ چھِ ہُم دِوان اگر مان ژٕ دوس حظ نہ کَنٹِنیوٗ دِوان زٕ ہَتھ ڈاے ہَتھ ترٛےٚ ہَتھ تہِ دِوان مٔنٛزۍ گرِ تہِ کیاہ بَنو برونٛٹھ کُن اِنشاء اللہ ڈرایور کَنڈَکٹَر چھُ میٛانہِ خٲطرٕ واریاہ ضٔروٗری اگر نہٕ مےٚ کَنڈَکٹَر آسہِ کینٛہہ تہٕ بہٕ ہٮ۪کہٕ نہٕ پٔکِتھ تٔمۍ سٕنٛدِ وَرٲے کِہیٖنۍ یَتھ گاڑِ چھُ پَسینجَر گاڑِ سورُے کَنڈَکٹَرَس پٮ۪ٹھ ڈرٛیورٕ سُنٛد چھُ آسان پَکنُے یوت سورُے چھُ زانان کَنڈَکٹَر ییٚمہِ گاڑِ ہُنٛد أمِس چھُس بہٕ تَنخواہ دِوان 4,000 رۄپیہِ بیٚیہِ چھِ أمِس تَران شامَن 30 رۄپیہِ چھِ أمِس شامَن تَران تِم چھِ أمِس خرچَس وَرچَس لَگان اِنسان یُس مطلب محنت کَرِ ہاڈ ؤرٕک کَرِ تَمہِ حِساب تُلہِ شامَس ٹرٛپ تہِ کُنہِ ساتہٕ حظ نِمہٕ بہٕ 1,000 تہِ دۄہَس کُنہِ ساتہٕ نِمہٕ بہٕ 1,000 دۄہَس کُنہِ ساتہٕ نِمہٕ بہٕ 3,000 کُنہِ ساتہٕ نِمہٕ بہٕ 4 تہِ دۄہَس پنٛنِس پانَس پٮ۪ٹھ دَرمَدَر پونٛسَن کیٛاہ چھُ پَتہٕ چھُ گَرٕ سوزان اہن حظ بِلکُل کینٛہہ چھُ خرچہٕ حظ گژھان ییٚتی ڈیرَس پٮ۪ٹھ وغٲر شَگر اَمہِ مٔزیٖد یہِ بَچان چھِ تہِ حظ چھِ گَرے سوزان تہٕ بیٚیہِ تہِ چھُ یہِ تَمہِ موٗجوٗب پانَس بَناوان کیٚنٛہہ اَلگ تہٕ ژوٗرِ ژوٗرِ سُہ چھُ پرٛٮ۪تھ کانٛہہ کَنڈَکٹَر کَران صُبحن کیٛازِ پوٚکُکھ تٔمِس اگر ژےٚ تٔمۍ پونٛسہٕ دِی کَم تٔمِس اوس نہ کالُک کیٛاہ چھِ اَتھ وَنان زہر کَڑُن مےٚ اَمہِ حِساب اگر تۄہہِ پانَے اَنداز لَگٲیِو اگر مےٚ ییٚتہِ گژھان أکِس نَفرَس 2,000 رۄپیہِ رٮ۪تَس خرٕچ گَرَس منٛز حظ چھِ أسۍ بٲژ 5 اَمہِ حِساب اگر مطلب یَتھ چھُ خۄداے سٕنٛدِ فضلہٕ کَرمہٕ سۭتۍ تہٕ گَرٕ چھُ پَکان का साथ निभाता चला गया हर फिक्र को तुम्हें मैं उड़ाता चला गया हर फिक्र को तुम्हें
یہ نا چھ مطلب یہ تہ لک یہ تہ مسئلہ چھ و یہ چھ اس مسئلہ واریا گسان کیا مطلب واریا انٹری چھ پیوان پولیس دین ہوش پیوان دین یہ واریا واریا حساب چھ آسان یہ چھ پیوان اس واریا یہ چھ پتہ اس آنر آسان یہ چھ پان یہ من انٹری ونٹری پولیس سولیس سو یہ واگر شگر کران تہ چھ اس پکان مطلب دو دو پکان برو اسہ قسمک مطلب اکس سین میل ملاو یہ اصل بیس اکی کار اکی کم کر بڑ خوشی خوشی سان بیس اصل گڈ فیل مطلب کر بعض وقت گسان تہ لڑائی اس پانے مگر اسہ مجھے سمجھ یہ کہ اچھا نیچرلی مطلب بی اوڑ گنٹ گھس کرو بی پانے صلاح بی آسو تی تی تس اس یہ لوک انڈرسٹینڈ کر کہ مطلب بی و مطلب یہ لوفر یہ مگر یہ بنیادی بنیادی لوفر یہ مطلب اکہ قسم ایکٹنگ کر دار مز سچ لگے ایکٹر بہ پہ مش مے تگ نا لڑائی کریں کی مگر مش پی جبردستی لڑائی کریں یا کت بکواس کی مطلب ام سی مطلب پسنجرس پریشر پیوان پن پوچھ سہ ام سین برابر دن بہت یت کارس مز ثامت مے پتہ جناب یہ کار کیا یت مز کیا یہ پبلک ڈیلنگ یہ مے ساری کھت مے باسان اگر کان ہارڈ ورک کم ساری کھت گٹیا کم سو یہ کنڈکٹری کیاز لکھ لکھ لڑائی وغیرہ شگر تہ مے گیت ونمو مے ون یہ ایم میون مقصد یہ کہ مے گھ بز مے لکٹ بیس مے بیے یم گھ پن سچ لگ بھگ لگ بھگ یہ کہ اگر بہ پانس دوس رٹ کڑان یہ بہت لگ بھگ لگ بھگ تہندی خطر کر بہس نظان کی کیا ونان میون بوئے تہ گھس پگہ ات مز یت انوالو گھن